کِہیٖنۍ۔ شیطانہ ؤژھ یا لعنت۔ بیٚیہِ ؤژھ اَتھ کَرَن وٲلِس تہِ لعنت تہٕ کَرناوَن وٲلِس تہِ لعنت۔ گوٚو ریڈی؟ السلام علیکم ورحمۃ اللہ۔ واریاہ بٲے ٲسۍ فون کران، میسیج کران، پیٖر صٲبُن نمبر گژھِ ہے آسُن، أمۍ سُنٛد ایڈریس گژھِ ہے آسُن اَسہِ۔ یُس مےٚ اوترٕ ویٖڈیو، یَتھ ویٖڈیوَس مےٚ رِیَکشَن دِژے، الحمدللہ بہٕ ووتُس آز تٔمِس نِش۔ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر۔ یہِ چھُ اَسہِ نیک اِنسان اَکھ، اللہ پاک قسم، سٲنِس یَتھ ڈِسٹرکٹ ورحمۃ اللہ وبرکاتہ۔ امید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یہِ ویٖڈیو کِلِپ چھُ واریاہ اِمپارٹنٹ تِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، تِمن باین ہٕنٛدِ خٲطرٕ۔ واریاہ بیٚنہِ بٲے ٲسۍ یَوٕ پٮ۪ٹھ کمنٹ کران، مےٚ ٲسۍ یَوٕ تہِ پوسٹ زٕ کھٲلمٕتۍ، یَتھ منٛز تٲویٖز ٲسۍ آمٕتۍ تٔمِس أکِس بیٚنہِ کرنہٕ، ییٚمِس 22 دۄہ ٲسۍ گٔمٕتۍ گُزریمتِس۔ مہربٲنی چھِ أمِس پیٖر صٲبٕنۍ، یُس وَنان چھُ، ییٚمِس تہِ میٲنۍ ضروٗرت پیٚیہِ، بہٕ چھُس تَمہِ خٲطرٕ تیار۔ تہٕ یہِ پیٖر صٲب کَتہِ چھُ روزان تہٕ یِمَن کیٛاہ چھُ ناو، یِم چھِ سورُے مٮ۪نشَن کَران تہِ یَتھ منٛز۔ تہٕ یِم چھِ وَنان، ییٚمِس تہِ ضروٗرت آسہِ، سُہ ہیٚکہِ مےٚ نِش وٲتِتھ۔ یِم چھِ پانَے وَنان کہِ أسۍ کَتہِ چھِ روزان۔ لہذا چھُس بہٕ گُزٲرِش کران، ییٚمِس بیٚنہِ بٲیِس اَمہِ حالُک مُصیٖبت چھُ، سُہ وٕچھِ یہِ ویٖڈیو کِلِپ ضروٗر۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مٔزیٖد برٛونٛہہ کُن کَتھ۔ کِہیٖنۍ۔ شیطانہ ؤژھ یا لعنت۔ بیٚیہِ ؤژھ اَتھ کَرَن وٲلِس تہِ لعنت تہٕ کَرناوَن وٲلِس تہِ لعنت۔ گوٚو ریڈی؟ السلام علیکم ورحمۃ اللہ۔ واریاہ بٲے ٲسۍ فون کران، میسیج کران، پیٖر صٲبُن نمبر گژھِ ہے آسُن، أمۍ سُنٛد ایڈریس گژھِ ہے آسُن اَسہِ۔ یُس مےٚ اوترٕ ویٖڈیو، یَتھ ویٖڈیوَس مےٚ رِیَکشَن دِژے، الحمدللہ بہٕ ووتُس آز تٔمِس نِش۔ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر۔ یہِ چھُ اَسہِ نیک اِنسان اَکھ، اللہ پاک قسم، سٲنِس یَتھ ڈِسٹرکٹ بارہمولہَس منٛز، ڈِسٹرکٹ بارہمولہ چھِ یِوان یہِ؟ ڈِسٹرکٹ بانڈی پورہ۔ ڈِسٹرکٹ بانڈی پورہَس منٛز۔ واللہ گوٚو دِل یور خۄش یَتھ۔ واریاہ بٲے چھِ تِم تہِ یِم آز سحرَس منٛز، جٲدِس منٛز چھِ، مطلب، تِم چھِکھ ژھٕنمٕتۍ برباد کٔرِتھ، تِمو جٲدۍ پیٖرو، تِمو سحر پیٖرو۔ تہٕ یہِ بوے چھُ سون، یہِ، أمِس چھِ سۄ علم تُجمٕژ، یہِ چھِ سُہ کٲم کران، وٕنکیٚس یہِ سحر کران، کڑان چھِ، واریاہ بٲے چھِ آزاد گژھان اَمہِ نِش۔ تہٕ یُس تہِ بوے یژھان چھِ أمِس تام واتُن، پیٖر صٲبَس وَنو أسۍ، أمِس کیٛاہ چھُ اسمِ شریٖف، یہِ روزان کَتہِ چھُ، پیٖر صٲب۔ السلام علیکم پیٖر صٲب۔ تہٕ تُہۍ ؤنِو حظ، روزان کَتہِ چھِو تُہۍ تہٕ ناو کیٛاہ چھُو تۄہہِ تہٕ پَنُن ایڈریس دِیِو تُہۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضوٗر، بہٕ چھُس روزان مرگُنل، ڈِسٹرکٹ بانڈی پورہ حظ، سُمبل سوناواری حظ۔ سُمبل سوناواری۔ اہن حظ، آ۔ تہٕ نمبر کرا أمۍ پیٖر صٲب اوس مٮ۪نشَن، مین چھِ یہِ، پَتہٕ چھِ واریاہ فون کران أمِس، یہِ چھِ ہٮ۪کان مینٹین تہِ کٔرِتھ کہِ تۄہہِ چھُو پانَس پَتہ، اگر 10-20 فون یِن دۄہَس کنٹِنیوٗ، اِنسان چھُ ڈِسٹرب گژھان۔ تہٕ تَوَے کٔر مےٚ نمبر مٮ۪نشَن کہِ ایڈریس کوٚر اَسہِ مٮ۪نشَن۔ اگر کانٛہہ تہِ بوے، اگر پیٖر صٲب چون ہٮ۪کوا تھٲوِتھ، اگر تُہۍ ؤنِو۔ بسم اللہ۔ پیٖر صٲبنٕے نمبر دِمو، مگر تِتھ کٔنۍ وَسُن چھُ، تِتھ کٔنۍ چھُ فون کَرُن، ڈِسٹرب چھُنہٕ کَرُن کینٛہہ۔ ییٚمِس بٲیِس کٲم آسہِ، یُس باقی چھِ کَران، مطلب، مذاق سان، تہٕ مذاق چھُنہٕ کَرُن کینٛہہ۔ ییٚمِس بٲیِس وَسُن چھُ، کٲم آسہِ، اللہ تعالیٰ کَرٮ۪س رحم، شفا کَرَن وول چھُ اللہ تعالیٰ۔ مےٚ آو یہِ کیٛازِ پَسنٛد؟ بہٕ چھُس، تۄہہِ چھُو پانَس پَتہ، مےٚ آسہِ اَتھ یِمَن چیٖزَن پٮ۪ٹھ زانٛہہ رِیَکشَن دِژمٕژ۔ یہِ آو مےٚ اَمہِ موٗجوٗب پَتہ، یہِ خۄدا تہٕ خۄداے سٕنٛدِ رسوٗل پٮ۪ٹھ گوٚو بروسہٕ کَران۔ یہِ چھُنہٕ پانہٕ وَنان کہِ بہٕ کَرٕ کینٛہہ۔ کَرَن وول چھُ اللہ تعالیٰ، کَرَن وٲلۍ ذات چھُ اللہ تعالیٰ۔ باقی نِم سُنٛد چھُ اَکھ ذٔریعہٕ اَسہِ بَنیومُت وٕنکیٚنَس، یَتھ اَسہِ یِم تہِ بٲے نزدیٖک آسہِ، کُنہِ تہِ جایہِ بوے آسہِ، سُہ ہیٚکہِ یور وٲتِتھ، سُہ ہیٚکہِ تٔمِس ہیٚکہِ پَنُن حاجت نیٖرِتھ۔ تہٕ بِہِو خۄدایَس حوالہٕ، اللہ تعالیٰ تھٲوِن صحت و سلامت۔ أمِس پیٖر صٲبَس آسہِ نیتِ خلوٗص، اللہ تعالیٰ دِیہِ أمِس اَمیُک اجر۔ کیٛازِ وٕنکیٚس چھِ نٮ۪صٕف کٔشیٖر یِمو پیٖرو کٔرمٕژ پریشان تہٕ کۭتیٛاہ خانہٕ کٔرۍ یِمو وٲران۔ کۭتیٛاہ نوجوانَن ژھُنُکھ واو تہٕ کۭژاہ نوجوان کورِ سایَکھ مرگُزر۔ یِمَن سۭتۍ تہِ ییٚلہِ یِم واقعات پیش یِہَن، یِمَن تہِ تَرِ ہا فِکرِ أتی یہِ دَگ کیٛاہ چھِ آسان۔ وۄنۍ چھُ یہِ پیٖر صٲب وَنان، ییٚمِس تہِ میٛانہِ مدتٕچ ضروٗرت آسہِ، سُہ ہیٚکہِ مےٚ سۭتۍ کنٹیکٹ کٔرِتھ، سُہ ہیٚکہِ مےٚ نِش وٲتِتھ۔ تقریٖباً چھِ نٮ۪صٕف کٔشیٖر ؤجمٕژ یِمو پیٖرو۔ گژھان کیٛاہ چھُو تۄہہِ، رۄپیو 10,000 موٗجوٗب چھُو أکِس مٲلِس ماجہِ واو ژھٕنان۔ یہِ چھُس بہٕ بار بار وَنان یَوٕ تہِ، تٔمِس بیٚنہِ ٲسۍ 22 دۄہ گٔمٕتۍ گُزریمتِس، ییٚمِس تٲویٖز ٲسۍ آمٕتۍ کرنہٕ، أمِس گژھن کِڈنی خراب گژھٕنۍ، أمِس گژھِ لِور خراب گژھُن۔ زنٛگن تانۍ ٲسۍ آمٕتۍ تٲویٖز کرنہٕ تہٕ 22 دۄہ ٲسۍ تٔمِس بیٚنہِ گٔمٕتۍ گُزریمتِس۔ یہِ واقعہٕ آو خان صٲبنہِ پیش۔ پتہٕ چھُ أمۍ سُنٛد ہسبنڈ وَنان، أسۍ ییٚلہِ اور گٔے، پتہٕ اوس تِمو تہِ اکھ پیٖر صٲب اوٚنمُت، ییٚمۍ تِمن ووٚن، "تُہۍ کٔڑِو فلٲنۍ جایہِ تٲویٖز۔" تَتہِ ٲسۍ تٔمۍ سٕنٛدِس پَلوَس پٮ۪ٹھ تٔمۍ سُنٛد ناو لیکھِتھ، أمۍ سٕنٛدٮ۪ن بَچَن ہُنٛد ناو لیکھِتھ۔ پتہٕ چھُ ہسبنڈ أمۍ سُنٛد وَنان، "یِم یِم علامات میٛانہِ خانٛدارنہِ ٲسۍ بٮ۪مارِ دوران گژھان، ییٚلہِ سُہ بٮ۪مار ٲس یا ہسپتالَس منٛز ٲس زیرِ علاج، یِمَے واقعات ٲسۍ تٔمِس سۭتۍ پیش یِوان۔" تہٕ آز چھُ اَسہِ تَران فِکرِ اَصلی حقیٖقت کیٛاہ چھُ، کیٛاہ چھُ تٔمِس گوٚمُت۔ یَوٕ تہِ بیٛاکھ اَکھ بُزرگ دوٚپُن، "مےٚ چھِ بٔچی بٮ۪مار، گژھان کیٛاہ چھُو تۄہہِ؟ کیٛازِ چھُو واو ژھٕنان أکِس مٲلِس ماجہِ؟" پَتہٕ اوس سُہ بُزرگ وَنان، "مےٚ چھِ بٔچی بٮ۪مار، بہٕ چھُسَن یہِ نٮ۪بَر تہِ نِوان ہسپتال۔ تَتہِ چھِ یہِ اَتھ ٹٮ۪سٹ چھِ کَران، دَپان چھِ أمِس چھُنہٕ کِہیٖنۍ، گَرٕ چھُسَن واتناوان، یہِ چھِ بیٚیہِ پٮ۪وان بٮ۪مار۔" روزِ معاشرَس منٛز چھُ أکِس أکِس ذرس دیُن حِساب۔ وۄنۍ ییٚمِس بیٚنہِ بٲیِس اَمہِ حالُک مُصیٖبت آسہِ ہا، ییٚمِس تہِ شک چھُ گژھان، اَسہِ چھِ تٲویٖز یِوان کرنہٕ، اگر تِمن ضوٚرتھ آسہِ یا تِمن دِل پنُن پزِ، تِم ہٮ۪کن أمِس پیٖر صٲبس نِش گٔژھِتھ۔ باقٕے تھٲینو اللہ تعالیٰ پننِس حفظ و امانس منٛز۔ میانہِ طرفہٕ چھِ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔